جوان چھ دن دہاڑے ریش کاسان اخ موٹ ریش کم تھون دوستو یہ حرام اخ موٹ ثپاس اخ موٹ ریش کم ریش کرن چھ حرام اخ موٹ ریش کم از کم تھون چھ واجب یس نہ تھے گناہ گار گس بس معافی مگان بزرگن پنن اخ جوان 15 جوان چھ کالجس مز ریش تھوان دستار تھوان کلس پہ میانس بزرگس کیا گو کہ 70 وُہر چھ ون تھوان ریش علامہ ابن قیم چھ کتاب روحس مز لکھان کہ اخ نفر سو قبرستان مز پکان امس واریاہ زیادہ تھکاوٹ ام کور آرام قبرستانس مزے امس آئی نندر یم سات امس نندر آئی امس آو یہ صاحب قبر خوابس مز دوپنس ژے کورتھ یتن آرام امہ برونٹ پجس ژے 2 رکعت نماز ژے پجس 2 رکعت نماز پنہ اعتبار باسیوی ژے مے پجم واریاہ تیز مے پجم ہلکہ یم 2 رکعت مگر چانیو یمو 2 رکعتو سۭتۍ لوگ اسہِ تکلیف یتن یم آس پاس یتن قبرستان ول دوپنس نماز پڑھنے سۭتۍ کُس تکلیف لگہِ دوپنس اس لوگ تکلیف تکیازِ اس چھ پاے 2 رکعتن کیا قیمت چھ تۄہہِ چھو نہٕ پتہ کینٛہہ اللہ تعالیٰ سُنٛدٕے قسم اس نزدیک چھ یم 2 رکعت یمن ژٕ ہلکہ چھُکھ سمجھان کہ مے ہسا پزِ یم واریاہ تیز یم چھ اس نزدیک دنیا یم دنیاس مز خزان تمہ کھوت زیادہ چھ اس یہ قیمتی سمجھان اس چھ پاے کہ نیکین کیا چھ قیمت اس چھ زانان مگر تُہۍ چھو نہٕ زانان کینٛہہ تُہۍ ہیٚکِو عمل کٔرِتھ أسۍ ہیٚکو نہٕ عمل کٔرِتھ کینٛہہ اتے لوگ اس تکلیف